نہ کَنۍ ٹٮ۪نشَن نہ کَرِ گوٗلۍ یُس کَمال کَرِ میون مَجگول اَڑٮ۪ن ووٚتھ میٛادٕ دۄد أڑۍ ہَسا موٗدۍ یُس کَمال کَرِ میون مَجگول کالچَن کَتھ باتھ اوٚدُر یوٚتانہٕ میٛٲنۍ مۄنجگُل کھٮ۪ن ماجہِ کۄڑٮ۪ن دۄن مۄنجگُل میٚنۍ مٲلۍ پَتھرَن دۄن مۄنجگُل میٚنۍ بیٚیہِ چھِ یِم کَتھٕ کَران تِلٹیٖن بَدلاو اَہنہٕ کیٛاہ بَدلاو بہٕ تِلٹیٖن یہِ چھُ مےٚ بَڑٕ بٔڑبَبَن اوٚنمُت اَتھ گژھن برابر 200 ؤری نیرٕنۍ وٕنے 600 ؤری لٔگۍ مےٚ اَتھ بہٕ کیٛاہ بَدلاو یہِ بیٚیہِ چھِ دَپان صفٲیی صفٲیی چھَنہٕ مےٚ ہِش کٲنٛسہِ چھَنہٕ صفٲیی اوہ تیٖل کیٛاہ بَلایو صفٲیی سۄ چھَنہٕ مےٚ ہِش کٲنٛسہِ ؤسۍ سا بایا صفٲیی چھَنہٕ مےٚ ہِش کٲنٛسہِ چھَنہٕ صفٲیی مےٚ ہِش ترٛاو سا پانہٕ ؤسۍ سا بایا صفٲیی یہِ چھَنہٕ مےٚ ہِش کٲنٛسہِ کُس مَزٕ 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 اَصلی چیٖزَے گوٚو مٔشتٕے یَتھ آیشَن پیٹ ترٛاوُن میٛادٕ دۄد کَمہِ سۭتۍ وَتھٮ۪کھ اَہنہٕ میٛادٕ دۄد کَمہِ سۭتۍ وَتھٮ۪کھ پَتَے چھُکھ آسان ہُتنَس یَکَس نِش گُلکوز لٲگِتھ اَکھ کَتھ وَنَے ژےٚ بہٕ یوٗز کو مَچھو تہِ واریاہ مَدَد کِشمِش کاجوٗ بَدَل ؤتھۍ تِم نَکھٕ آ گَلیووَس مَصالہٕ بَغٲر چھا اَندَن کیٚنٛہہ یِمَے گژھن سٲری زٕ واتٕنۍ اور اٮ۪مَرجَنسی لیڈی گژھن یِم کَرٕنۍ ہے شاخ تہِ چھِ گٔمٕژ اوٗرۍ گۄڈٕ چھا ییٚتہِ یِوان کھاو سا پانہٕ مِٹیٖریَل گوٚو جان اَکھ چیٖز توٚر نہٕ مےٚ فِکرے مےٚ کیٛازِ لَڑے یہِ کٕہٕن مےٚ چھُ فِش یِوان ؤلۍ تہٕ ؤلۍ ؤلۍ تہٕ ؤلۍ چھُ مےٚ یِوان فِش بہٕ یِمہٕ گۄڈٕ فِش کٔرِتھ گرم چھا کم دوٚپَے تھٔچِس واے خۄدایا تَمرَ ژا کَڑِکھا وَلہٕ ییٚتٮ۪ن بیٚہمو بیٚیہِ یِکُن دوٚپَے مےٚ نا بَنَم پَکنُے کیٛازِ نہ وۄنۍ دوٚپمَے سوموَس کھالُن دوٚپُت دوٗر چھا ہَتا یَتھ کُس سومو چھُ لاگُن آے کِلوٗ میٖٹر 20 چھُ بہٕ اوسُس کَرگِل گژھان پایدٔلۍ ییٚلہِ بہٕ آرمی منٛز اوسُس دود چھُ آسان سیوٚد تہٕ پَکہٕ ہا لَگہِ ؤنٛدِتھ آے میٛادَس چھُے دود زنٛگوس زنٛگن چھُے تہٕ وۄنۍ ہیٚکہٕ بہٕ ہیٚکہٕ نہٕ پٔکتھٕے زنٛگن کیٛاہ چھُے تہٕ وۄنۍ کھٮ۪ن رِستہٕ پھٔلۍ زُہتٮ۪ن وۄنۍ کیٛاہ تُہۍ ژٕ منٛدٕ چھکھ نا گوٚوُے کیٛاہ چھا یور کیٛاہ وَتہِ پٮ۪ٹھ کھٮ۪کھے رِستہٕ بَنی کیٛاہ چھِ توتہِ کھٮ۪نو ہُتٮ۪ن بِریانی تُہۍ بِریانی کیٛاہ کھٮ۪کھ بِریانی بَے کھٲلۍ تھوٚچَس کٔرِتھ اچھا وۄنۍ کَر تیٚلہِ کٲم ہُتٮ۪ن چھُ یہِ مۄنجہِ وولٕے چھُ مشہوٗر أمۍ سٕنٛز مۄنجہِ چھِ مشہوٗر تہٕ مۄنجہِ کھٮ۪نا لَگٲے ؤنۍ تو مےٚ ہاو آبہٕ آوُم ہَتَے ژٕ ما ٲسٕکھ وٕنیُک تانۍ میٛادٕ ڈاکٹرَس نِش ژےٚ میٛادَس اوسُے دود وۄنۍ کھٮ۪کھا یِم مۄنجہِ اَصلی چھَکھ یِوان یور ژٕ مۄنجہِ کھیٚنہِ بوٗزتھا تُلو وۄنۍ لَگٲے ؤنۍ وۄنۍ کیٛاہ تو مےٚ ہاو مال آبہٕ آوُم وۄنۍ کیٛاہ آب آوٕے کَر مےٚ تھپھ پَکو ؤتھۍ ؤتھِ تھوٚد اَتھٕے وٲے پَک نہ زورٕ پَک راتھ آیوس بہٕ سرٛان کٔرِتھ حرامٕے کانٛہہ کَسٹمَر حظ آو نظرِ دوٚپُکھ یَتھ چھَنہٕ سِٹیٖمٕے آز آوُس بہٕ یِتھٕے پٲٹھۍ دۄن ساسَن کٕنۍ مۄنجہِ بوٗزتھا دۄن ساسَن کٕنۍ برابر مۄنجہِ ژیٖٹِنۍ تہِ چھَکھ اَصٕل کَسٹمَرٕے چھُنہٕ نوٚن کانٛہہ یِژٕے ہن ہُرے وۄنۍ وۄنۍ گوٚژھ کانٛہہ یُن اسلام علیکُم اینکل وعلیکُم سلام ٹھیٖک اَصٕل پٲٹھۍ اَہن حظ ٹھیٖک تُہۍ چھِو ٹھیٖک الحمدللہ تُہۍ بوزنٲیِو مۄنجہِ ٲس نِنۍ مۄنجہِ نِیِو سا کۭژاہ نِیِو تۄہہِ کۭژاہ گژھنو مگر یِمن نے مَزے آز اینکل کیازِ چھُکھ نہٕ مَزٕ ہاے گوٚبُر وٲج چھِ یَتھ مَزٕ اورٕ کیاہ اوٚنُتھ ژےٚ نستہِ کِنۍ اَتھٕ ہے یہِ کُس سَتھ چھُتھ اوٚنمُت کُکُن نستہِ کُن یہِ ہسا چھِ نٲز یِم کیاہ مَشہِ یُکُن یِم کیاہ مَشہِ ہے اَتھ چھِ ژیٖٹِنۍ ہتا کُس میٛادٕ ہُتہِ چھَکھ لاگان میٛادٕ دۄد
چھا کھیوان پتری پتری یہ چھا ماینس زہر ویڈیو کنٹینیو کرن برونٹ ونہو تہ باز اک اہم کت یس زن تہند مستقبل ہک چینج کرت دوستو اگر اس پنس سماجس کن نظر تراو پریت کا انسان چھ آز پریشانی مز مبتلا تمیک مین کارن چھ بےروزگاری دوستو صرف چھو تہ اکس ریتس محنت کرن اک سکل کرن ڈیولپ تہ ہیکو تہ آسانی سان ریتس 15,000 پیٹھ 40,000 روپیہ کمائت تمہ خاطر چھو نو تہ کشیر نیبر گژھنچ ضرورت کی تمہ خاطر چھو تہ گژھن فاسٹ فکسس نش یس زن اننت ناگ چھ دستیاب آ یہ اک انسٹیوٹ یت زن یہ موبائل ریپیرنگ چھ ہچناون دوستو یم ہچنانو تہ بیسک پیٹھ ایڈوانس لیولہ ہنز موبائل ریپیرنگ صرف اکس ریتس مز یمن چھ اک ایکسپیرینسڈ سٹاف تو ہائی اینڈ اکوپمنٹس یم سی زن تہ آسانی گژھو کان تہ کت سمجھنس مز فاسٹ فکسس ست ہیکو تہ آسانی سان رابطہ کرت یہنز کانٹیکٹ ڈیٹیلس چھ موبائل سکرینس پیٹھ دت گژھو تہ کریو یمن ست رابطہ باقی وچھی ویڈیو کچھ پنسا نا اہن حظ آو یا برابر آو یا برابر لگس پانسن پد بوٹ دیکھ زین پی نا دیکھ پتہ کرک ژٕ قدر پتھر اتھ چھ مسالہ گژھ ترانے خوشک ٹیکس پی مونجن تہ ہن خبرے چھو نا نبرے چھو نا درامی مونجے چھو نا کم گرم اوسا اور اکھ تو یلی سومو وول رکن اوس وفاٹ اوس وتھن وفاٹ اوس وتھن لگے دوپ مے سوموس کھڑ کھڑ تہ سینے سوموس ہاں چیل چھتس کھژک ژےٚ دوٚپ بہٕ چم ہوا أنٛدرٕ کَنۍ بیٚیہِ ہا فِکرِ تَری اہن وۄنۍ تِمے مۄنٛجہِ گُلۍ اَنے اَتھ کھیٚو وۄنۍ مےٚ تہِ پھۄلا اَتے دوٚپُکھ تِم چھِ مٔکٕرۍ بہٕ کھیٚمے نا اتا وَلہٕ وۄنۍ اَنہِ وۄنۍ یہِ چھُ آسان تَتٮ۪ن کَرُن مےٚ دوٚپ رۄپیہِ دہ یی ہے کَم اَسہِ چھُ گاسَس تہِ گژھُن تُلہٕ کھیٚو ما ییٚمہِ منٛز کیاہ درٛایہِ رنگ پھل أمِس ہے وارٕ کار پک چھُ کیاہ چھُکھ وَنان تُہۍ ہاو رنگ پھل نے وارٕ وٕچھ میانیو وٕچھو أمِس ہے پک چھُ ہڑے مٔچھ ہڑے یتھ منٛز یِہوے اوسے ژےٚ کڑٕ وول یِہوے اوسے یِمے کڑٕ چھے الگ بیٚیہِ کیاہ چھکھ بوٗت ہِش وٕچھان اورٕ چوب دِوان رۄپیہِ پانٛژاہ کمہِ کج بہٕ لاگہٕ رۄپیہِ ہَتھ کِراے بوٗزتھا تٔمِس تار فِکرِ رُکژٕ أتی سُہ کُس اَنہِ گاسہٕ آز بہٕ گژھٕ واپَس تٔمِس فِکرِ تارَس بیٚیہِ چھا مَچھِ کھیٚوان اَسہِ یہِ دِ نظر تھاو سا یہِ میکناچِس کٔڑِتھ وَٹہٕ کار وَٹہٕ کار کیاہ ژھٕنہے بہٕ گۄڈٕ نالَس تھپھ مگر اَنے کَتہِ نال چھُنہٕ مےٚ نالٕے تھوٚمُت اَتھ چھُ نالَس منٛز دۄد شَتھ بکواس کَر بنٛد یہِ دِ مَچھِ دِ نظر اَتھ کیاہ چھُ اُترا درٛاے أکِس مٲن تٔمۍ ووٚن نہ کیٚنٛہہ لوگمُت ییٚتہِ یِم کٕم مۄنجہِ گٔے یہِ دِ نظر یِم چھِ مۄنجہِ گُلۍ ٲلوٕ بُخار وَنان ٲلوٕ بُخار چھی آ ژےٚ چھی یہِ کار ژےٚ چھی یَتھ واتُن ژےٚ گژھکھ آسُن صاف شِفاف تیٚلی یی یوٚتَن کَسٹمَر اہن تیٖژ ہن چھُ پوٚزٕے آ ژٕ چھُکھ یِوان ؤتھِ یہِ ہسا یہِ پِشاب کٔرِتھ تہٕ سیٚدان یَتھ وانَس منٛز تیٖژ ہن چھُ پوٚزٕے ہے معٲفی گٔے پگہٕے پیٚٹھ اَسہِ اَصٕل وۄنۍ چھُ اکھ سُرٕ منٛز کھولمُت اَسہِ چھِ میٲنۍ زَنان بیکل یۄس یوٚتَن آیہِ تٔمۍ سٕے مَزٕ لوٚگ ژےٚ چھے یِم کُنوُہ شیٚتھ نَمتٕکۍ مۄنجہِ گُلۍ بوٗزتھا
پنس کارس وات تلو غلطی آ گئی پگہ پیٹھ کر بہ صفائی اصل بے کھاڑ یم مز کیچڑ یہ کیا چھت بنومت ملا یاد دنو سوچ گڑ بدلائی جا یا تیل یہ اکبر بادشاہ وقت تیل یہ ان پانسی تیلٹین پرتا بے شکڑا مند چھن تہ ونس پرتا تیلٹین وٹ یہ ڈیرٕ تول سا یہ ژھن بہٕ سورُے دٔنِتھ چونٕے مانہٕ بہٕ